تِمو آسن نہٕ تِتھی شُرۍ۔ سانیو چلٲے فونٕے ہوت، یِمو گِنٛزٕ گیمٕے ہوت۔ بیٚیہِ چھِ یِم آسان کالہٕ صُبحن بیٹ گِنٛدان۔ اَدٕ یہِ ہا آسان لگہِ ہا شُرِس پرنُک شوق۔ نو سانیو گِنٛز یِمے گیمہٕ، بیٚیہِ چلایہِ ہن فون۔ اگر دپہوکھ پٔرِو پٔرِو، وٕچھتا کیٛاہ کوٚر أمۍ نذیٖرنہِ کورِ، وٕچھتا نیٖٹس کیٛاہ درٛایہِ لگہِ۔ سٲری چھِ گژھان مُبارکس۔ اَدٕ پرنہٕ سۭتۍ مٲلۍ ماجہِ تہِ پرنہٕ۔ اہن حظ، سانیو گِنٛد یِمے گیمہٕ۔ نٔے ساج، وۄنۍ ییٚلہِ نہٕ پوٚرکھٕے، اہنہِ وۄنۍ کتہِ پرناوہوکھ زورٕ؟ پنٕنۍ کِنے لاگیٛاو مےٚ یِمن پنُن خوٗن، مگر سانیو شُرٮ۪و نَے پوٚر، پوٚر نَے یِمو۔ وَلَے وۄنۍ، یہِ ہاے آسان قٕسمتس، نتہٕ اوسُس بہٕ سخ کوٗشِش کران یِم پرناوٕنۍ۔ پنٕنۍ کِنے ترٛایے مےٚ یِمن ہاے فاے سکوٗلن تہِ۔ یِمن ہے اوسُس بہٕ رٮ۪تہٕ پتہٕ رٮ۪تہٕ 2-2، 3-3 ساس بران فیٖس۔ بہٕ اوسُس دپان، نہ، اگر پرن، پانسٕے یِیَکھ پگاہ بکار۔ نَے وۄنۍ ییٚلہِ نہٕ ساج تتہِ تہِ پوٚرکھٕے، اہنہِ وۄنۍ کیٛاہ کرو؟ وٕچھُتھ نہ، غریٖب کیٛاہ چھِ یِم۔ بتہٕ چھُنہٕ یِمن کالچن آسان۔ وٕچھتا، یہِ ہاے چھُ غریٖب شُرٕے زانان قدر۔ نَے سانٮ۪ن ییٚلہِ رۄپیہِ 10 تہِ آسہٕ نا ٹایمس پٮ۪ٹھ، یِمن باسیو ظٲہرت أسی چھِ کٕم تام بلاے۔ اہنہِ بیٚیہِ گوٚژھ اتھ پنُن شوقہٕ تہِ آسُن پرنس۔ تو اَوٕ پوٚز چھُے۔ یِمو چھِ لگہِ ہا یِمے غریٖب شُرۍ لاگان۔ وَلو وۄنۍ، اگر سانیو تہِ آسہِ ہا پوٚرمُت، اہن سٲنۍ تٔر نہٕ دٔہمہِ۔ بہٕ ٲسٕس أمِس گدرٕ لالس دپان، کیٛاہ دپان، ہتاے موجہِ بہٕ ہا یپارے۔ نو گوٚوکھا پاس؟ ہتاے موجہِ یپارے یے چھُس۔ زانٛہہ بوز نہٕ مےٚ أمۍ سٕنٛدِ زبانہِ اپور کُن توٚرُس بہٕ۔ مےٚ دوٚپ، بلاے دِس، یِم کرن نہٕ شُرۍ کِہیٖنۍ۔ نہ کوٚر یِمو کینٛہہ تہٕ نہ کرن یِم۔ یہِ ہاو لگہِ آسان قٕسمت۔ وَلو وۄنۍ، بہٕ ہاو ٲسٕس کران تتھ دورس منٛز، قرضو ٲسٕس کران، مٲلِس ٲسٕس ہٮ۪وان رۄپیہِ 10، سختی ٲس نہٕ۔ بہٕ ٲسٕس دپان، یِم شُرۍ گٔژھۍ پرٕنۍ۔ اہنُو کیُتھ، مگر آزو چھِ پران توتہِ یِم نٔوۍ نٔوۍ شُرۍ رٕتۍ۔ تۄہہِ اوہے ساجا، تۄہہِ تِمن دۄہن ہٕنٛز پڑھٲے تہٕ أزِچ پڑھٲے، اتھے چھِ واریاہ فرق۔ وَلَے وۄنۍ، یتھے چھُ آز رُدٕ رُد تہِ ہے۔ اکھتُے چھُ دپان، یتھ چھُ 5-6 دۄہن روٗد۔ وۄنۍ چھُس بہٕ دپان، پٮ۪ٹھٕ چھِ میٖٹر تہِ لٲگِتھ۔ یِمن سینٹیکسن نہ چھُو تۄہہِ آب تہِ تھوٚمُت کِہیٖنۍ۔ مےٚ دوٚپ، یِمن تھٲیِو آبا وابا کھٲلِتھ۔ بروسہٕ تہِ نہ چھُنہٕ۔ وٕچھان چھکھ نا، کۄس رُدٕ بلاے چھِ وسان۔ خۄداے کٔرِن رحم، اگر 2-3 دۄہن یُتھ روٗد پیٚیہِ لگاتار، مےٚ حظ چھُ باسان، بستر وستر آسہِ اَسہِ پرسُکۍ پٲٹھۍ گنٛڈُن تہٕ نیرُن یِمو مکانو منٛز۔ وۄنۍ گوٚژھ خۄداے کرُن پننُے رحم۔ وۄنۍ گوٚژھ زیادٕ روٗد وسُن۔ وٕچھُتھ نا لگہِ ہا نیٚبرٕ کیٛاہ چھُ گوٚمُت۔ یِتھَے پٲٹھۍ چھُ رُدٕ باراتھا آمٕژ، سورُے چھُن لگہِ ہا وُڈومُت۔ وۄنۍ نَے روٗد بروسہٕ تہِ، مگر اصلی چھِ أسی غلط۔ أسۍ نَے روٗد خۄدا یادٕے۔ تو ہاو، وۄنۍ ناو گژھِ زیادٕ روٗد پیوٚن۔ چانے کتھیو چھُ پتہٕ پٮ۪وان بستر وستر لگہِ ہا وٹُن۔ اگر نہٕ پرُس بہٕ مالیُن ژجایس، بہٕ ہاو آسہٕ ہا لگہِ ہا ییٚتے سہلابس سۭتۍ گٔمٕژ۔ تو ولہٕ وۄنۍ وٕچھو، اگر 1-2 دۄہن لگاتارٕے پیوٚو روٗد تہٕ لگہِ ہا نیرو۔ نہ وۄنۍ چھے فی وہر پٮ۪وان نیرُن تہٕ وۄنۍ کیٛاہ کرو، یُہُس تہِ نیرو۔ نہ وۄنۍ ہے حالٕے گٔمٕژ۔ وۄنۍ آیہِ مے اوترٕ جایو بناوو کُنہِ جایُک، نتہٕ یہِ سہلاب آسہِ ہا کھسنٕے۔ ادٕ ژےٚ ییٚلہِ نہٕ شِکس تہِ چھے آسان، بلاے وٲنٛس اتھ باغس پٮ۪ٹھ نظر تہٕ تتہِ تہِ چھُنہٕ خۄدایس حوالہٕ یُہُس کِہیٖنۍ۔ وۄنۍ یُس اوس تہٕ تتھ چھُ سِکیب کوٚرمُت قہر۔ ولہٕ وۄنۍ کیٛاہ کرو؟ بہٕ ناو چھَس وۄنۍ کھسان باغس کُن تہِ۔ بہٕ ہاو چھَس دَپان، بہٕ گٔژھٕس نہٕ ہارٹ فیل گژھٕنۍ تٔتھۍ۔ مےٚ چھُ ہٲبتھ گژھان۔ ہتو جمشید صٲبہ، یتھ حظ چھُ رُدٕ رُدٕے۔ بہٕ ہاو ٲسٕس دَپان، یِم شُرۍ حظ چھِ ماتامال، یِمن ہو ووت آز 5 دۄہ تَتے۔ وۄنۍ ہاو چھُ یِمن کٲلۍ کٮ۪تھ پٮ۪ٹھ سکوٗل گژھُن۔ اَکھتُے اوس یِمَن أزۍ گژھُن، وۄنۍ چھَکھ بیٚیہِ دۄن دۄہَن گٔمٕژ چھُٹی۔ وۄنۍ چھُ یِمَن کٲلۍکٮ۪تھ گژھُن سکوٗل۔ وۄنۍ اوس یِمَن وردیا پردیا پرٛٮ۪س تھاوُن کٔرِتھ۔ اَدٕ یَتھ ہاو چھُ روٗد۔ مےٚ دوٚپ، گژھِ ہَکھ، اَنہِ ہَکھ پانسٕے سۭتۍ۔ تہٕ خبر یَتھ ما کھسہِ سہلاب وہلاب۔ سمجھی ناو چھُنہٕ یِوان۔ یَتھ چھُ رُدٕ ترٛٹھ وَسان یِتھَے کٔنۍ۔ خۄداے کٔرِنہٕ پَننُے رحم اَسہِ پٮ۪ٹھ۔ وۄنۍ ہا گوٚژھ پَرسُک ہیوٗ بیٚیہِ گژھُن۔ مےٚ ہاو چھُ پَتہٕ ہٲبَتھ آسان۔ بہٕ ہاو چھَس دَپان، کۭتِس واتہٕ؟ اَکہِ طرفہٕ ہاو چھُ آسان گُپَن، بیٚیہِ طرفہٕ چھِ آسان گَرِ چیٖز تھٲیِتھ، کینٛہہ تام چھُ آسان۔ سمجھی ناو چھُنہٕ پَتہٕ یِوان اِنسانَس۔ پَتہٕ چھُ دَپان اِنسان، وۄنۍ واتہٕ پانَس کِنہٕ وَسَس باقیَس؟ اَمے سیو چھِس یہِ وَنان۔ تۄہہِ مٲے ہا گُلشنہ ٹٮ۪نشن۔ ژٕ کیٛازِ چھکھ لگیا بلاے ٹٮ۪نشن رٹان؟ کینٛہہ ناے چھُنہٕ پرواے، یتھے کرِ وٕنۍ دوٚر۔ تۄہہِ یُتھ روٗد ناے چھُنہٕ زیادٕ کالس پٮ۪وان۔ وٕچھ ژٕ وٕنۍ کُس دوٚر کرِ۔ کوٚرُن نہٕ وٕنۍ تاپھ، تیٚلہِ ؤنۍزٮ۪م کیٛاہ ووٚنُن۔ تۄہہِ اورٕ ناے کۄلن آبٕے۔ وۄنۍ ییٚلہِ شہمت آسہِ، سُہ ہاے چھُ پتہٕ آسان۔ مہٕ ہےٚ ژٕ غم، بہٕ ہاے گژھٕ یِمن شُرٮ۪ن۔ نتہٕ کرٕ بہٕ تِمن فون، بلکہِ زن سُہ مام آوُکھ پانے سۭتۍ۔ ادٕ وۄنۍ کٲلۍکٮ۪تھ پٮ۪ٹھ چھُکھ سکوٗل گژھُن۔ تو اوہو جمشید صٲب، بیٚیہِ اوسُم یِمن شُرٮ۪ن ہُنٛد پھیران۔ مےٚ ہا ووت یِمن پانٛژھ دہ دۄہ وٕچھنَسٕے۔ مےٚ ہاو چھُ واریاہ زیادٕ یِہُنٛد پھیران۔ بہٕ ہاو چھَس دَپان، کر تہٕ کٔژِ گٲڑۍ واتہِ ہن یور؟ نالہٕ مَتہِ ہاو رَٹہٕ ہَکھ۔ اولاد سٕنٛزو چھُ آسان مایی اِنسانَس۔ اَمے یو چھَس دَپان، اگر أزۍ ییٖہن، جان گژھِ ہا، سرٛاندا واندا کَرٕہَکھ اَصٕل پٲٹھۍ، کَٹٲیا وَٹٲیا تھاوٕہَکھ کٔرِتھ، اَتے گژھِ ہن پَتہٕ رٕتۍ پٲٹھۍ شوٗژ پٲٹھۍ سکوٗل۔ مےٚ ہاو چھُ اَمے لَگہِ آسان پَتہٕ أنٛدرٕے أنٛدرٕے چھَس بہٕ لَگہِ آسان ختم گٔمٕژ۔ کٲنٛسہِ ناو چھَس ہٮ۪کان ؤنِتھ تہِ۔ وۄنۍ اوس آز روٗد، ژٕ اوسُکھ آز گَرے تہٕ اَمے سببہٕ چھُس یہِ ژے وَنان۔ بہٕ ناو چھَس ہٮ۪کان مٔمی جی تہٕ مولَس کِہیٖنۍ تہِ ؤنِتھ۔ سۄ ہا ٲس دَپان اَکھتُے راتھ، یِمَن چھُ گژھُن مُبارکَس، یِمَن چھَنہ یہِ لَگیو بَلاے نیٖٹَس گٔمٕژ پاس، یِمنٕے اوس گژھُن مُبارکَس۔ تۄہہِ اوہاے گٔژھِہُکھ نَے وۄنۍ کیٛاہ؟ نیہُکھ مالا والا بیٚیہِ مِٹھایا وِٹھایا تہٕ یہِ ہاے چھُ مُبارکٕچی کَتھ۔ اَہنہِ اَسہِ پوٚرُے نہٕ، وۄنۍ پَرناوہوکھ یِم شُری۔ یِم شُری پَرناوہوکھ وۄنۍ بَلایَس۔ مےٚ ہاے چھُ آز تَران سَمٕجھ، مےٚ کیٛازِ چھُنہٕ پوٚرمُت۔ پوٚرمُت ہے آسہِ ہن، مےٚ ہاے چھُ مٕسلہٕ دَزان مٔزوٗرۍ کٔرۍ کٔرۍ۔ مٕسلہٕ ہاے چھُم لَگہِ ہا بَلاے وۄتھان کامہِ کٔرۍ کٔرۍ۔ اَدٕ اگر اِنسان کَمٕے زیادَے کھیٚیہِ، مگر رٕتۍ پٲٹھۍ، عزتہٕ پٲٹھۍ، عزتہٕ سان۔ ییٚلہِ اِنسان پَران چھُ، اِنسانَس چھُ آسان عزت۔ زانہِ وٕنکٮ۪ن یِہوٚے، یۄس یہِ پاس وٕنکٮ۪ن درٛایہِ، مےٚ ہاے چھُ بَڑٕ پھیران۔ اگر میون خوٗن تہِ لَگہِ، یِم شُرۍ ہے پَرنٲوزٮ۪کھ۔ یِم نَے کٔرۍزٮ۪کھ دَربٕدَر۔ پَرنہٕ وَرٲے نَے چھےٚ یِمَن کانٛہہ شوٗبٕے۔ شوٗبٕے نَے چھےٚ یِمَن پَرنہٕ وَرٲے کانٛہہ۔ وَلَے بہٕ ہاے دِمَے رۄپیَس 1-2 ساس۔ نِسہِ گَرِکہِ تَتٮ۪ن گُلہِ میوٗٹھ اَتہِ۔ اَہَن، یہِ ہاے چھِ مُبارکٕچی کَتھ۔ ادو جمشید صٲبہ، مگر حال ہسا چھُ یتھ روٗدٕے پٮ۪وان۔ ولو کٔرنہِ دورا وورا۔ کینٛہہ ناو چھُنہٕ، پتہٕ زن گژھو اکھ زٕ دۄہ پتھٕے تہٕ وۄنۍ کس وۄنۍ کتھ چھِ۔ وۄنۍ چھِ ییٚتٮ۪ن ہمساے گُرُت تہِ۔ وۄنۍ دپن شاید آوُکھ سون بد، یہِ کیازِ درٛاے پاس تہٕ یِمو دِژ نہٕ نظر۔ تیٚلہِ تہِ ہا ٲسٕس بہٕ راتھ تٔتۍ، مگر ژھاڑوٕے اتھو چھُ انسان گژھان یِہوے مُشکِل۔ تَتہِ چھُ باسان اِنسانَس پانہٕ، ییٚلہِ أکِس تہِ آسان اَکھ چیٖز، بیٚیِس تہِ بیٛاکھ چیٖز، پَتہٕ گژھان کانٛہہ ژھوٚرُے، تٔمِس چھُ باسان یِہوٚے عجیٖبہ ہیوٗ۔ اَمے سبہٕ چھَس دَپان، کینٛہہ نَتہٕ کینٛہہ گوٚژھُکھ آسُن۔ وۄنۍ سٲنِس یَتھ گامَس منٛز یِہوٚے ہوت درٛاے پاس، یہِ چھِ أمۍ سٕنٛدِ خٲطرٕ مُبارکٕچی کَتھ۔